اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ ڈیئر سٹوڈنٹس، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ کلاس 12تھ، سبجیکٹ چھُ کمپیوٹر ساینس۔ ٹاپک سون چھُ أزیُک فنکشنز، فنکشن ڈیفینیشن، فنکشن کال تہٕ فنکشن پروٹوٹائپ۔ ڈیئر سٹوڈنٹس، ترٛیٚیِم یوٗنٹ اِنہیرِٹنس تہٕ تَمِکۍ ٹایپس، سُہ مۄکلو اَسہِ۔ مگر فٔسٹ یوٗنٹہٕ پٮ۪ٹھ واتنٲوۍ مےٚ تُہۍ ترٛیٚیِمِس یوٗنٹَس تام۔ دوٚیِم یوٗنٹ اوس اَسہِ پَرنَے، وجہ چھُ تَمیُک کہِ اَتھ ٲس کنیکٹِوِٹی۔ فٔسٹ یوٗنٹَس منٛز یُس اَسہِ ٹاپِک اوس، سُہ اوس کنیکٹ گژھان تھٲڈ یوٗنٹَس سۭتۍ۔ تَمہِ موٗجوٗب پَکنٲے مےٚ تُہۍ۔ سیکنڈ یوٗنٹ پیوٚو مےٚ سِکِپ کَرُن، تاکہِ تۄہہِ یِیہِ سَمجھ اَصٕل پٲٹھۍ۔ ڈیئر سٹوڈنٹس، أزکِس ٹاپِکَس کُن واتو أسۍ۔ فنکشن، یہِ کیٛاہ گوٚو؟ سِمپلی چھِ أسۍ وَنان، فنکشن ہسا چھُ بلاک آف کوڈ آسان کانٛہہ تہِ کٲم کرنہٕ خٲطرٕ۔ A function is a block of code to perform a particular task. کانٛہہ تہِ کٲم کرنہٕ خٲطرٕ چھِ أسۍ یہِ کوڈ لیکھان پنٛنِس پروگرامَس منٛز، تَتھ چھِ أسۍ وَنان فنکشن۔ یہِ سَمجھنہٕ خٲطرٕ وٕچھو أسۍ یہِ، أسۍ بَناوو اَکھ سیٖڈو کوڈ اَکھ۔ سیٖڈو کوڈ کیٛاہ گوٚو؟ سیٖڈو کوڈ گوٚو پروگرامُک اَکھ سیگمنٹ اَکھ، حِصہٕ اَکھ۔ یہِ چھُنہٕ پروگرام کینٛہہ، پوٗرٕ پروگرام چھُنہٕ یہِ کینٛہہ، یہِ چھُ تَمیُک اَکھ سیگمنٹ اَکھ، اَکھ حِصہٕ اَکھ۔ یَتھ منٛز چھُنہٕ اَسہِ فنکشن کٕہٕنۍ۔ اَسہِ کٔر کٲم، ترٛےٚ ویریبلز کٔرۍ اَسہِ کرٛیٹ، اِنٹیٖجر ٹایپٕکۍ، ایکس، واے تہٕ زی۔ ڈیئر سٹوڈنٹس، پَتہٕ دِتۍ اَسہِ یِمَن، ایکسَس دیُت اَسہِ ویلیوٗ 5، وایَس 10 تہٕ زَڈَس 20۔ وۄنۍ چھُ اَسہِ یہِ وٕچھُن، یہِ ایکس یَتھ اَسہِ ویلیوٗ 5 دیُت، یہِ چھا اِوٕن یا آڈ؟ یا وایَس دیُت اَسہِ ویلیوٗ 10، یہِ چھا اِوٕن یا آڈ؟ زیٖیَس دیُت اَسہِ ویلیوٗ 20، یہِ اِوٕن چھا آڈ چھا؟ یِژ پٲٹھۍ تہِ أسۍ فنکشن آسو نہٕ استعمال کران کِہیٖنۍ، تیٚلہِ کیٛاہ چھُ اَسہِ کَرُن؟ أسۍ چھُ لیکھُن اِوٕن آڈ کوڈ ایکس خٲطرٕ۔ یِتھَے پٲٹھۍ اِوٕن آڈ کوڈ واے خٲطرٕ، یِتھَے پٲٹھۍ اِوٕن آڈ کوڈ زَڈ خٲطرٕ۔ گوٚو کہِ یہِ وٕچھنہٕ خٲطرٕ یہِ ایکس اِوٕن چھا آڈ چھا، یہِ واے اِوٕن چھا آڈ چھا، یہِ زَڈ اِوٕن چھا آڈ چھا، اَسہِ پیوٚو اِوٕن آڈ کوڈ لیکھُن ترٛیٚیہِ لَٹہِ۔ اگر اَسہِ ییٚتٮ۪ن پانٛژھ ویریبل آسان، شےٚ آسان، تَمیُک مطلب گوٚو اَسہِ پیٚیہِ ہے پانٛژِ لَٹہِ یہِ کوڈ لیکھُن۔ گوٚو کہِ سیم کوڈ اوس اَسہِ پٮ۪وان رِپیٖٹ کَرُن، رِپِٹِشَن آف کوڈ یَتھ وَنان چھِ۔ ییٚتٮ۪ن تہِ اوس اَسہِ یِہوٚے کوڈ لیکھُن۔ واے یہِ وٕچھنہٕ خٲطرٕ، چیک کرنہٕ خٲطرٕ وایُک ویلیوٗ یہِ اِوٕن چھا آڈ چھا، اَتٮ۪ن تہِ اوس اَسہِ یِہوٚے کوڈ لیکھُن، ییٚتٮ۪ن تہِ اوس اَسہِ یِہوٚے کوڈ لیکھُن۔ گوٚو کہِ رِپِٹِشَن آف کوڈ اوس۔ وۄنۍ نِمو أسۍ بیٛاکھ سیٖڈو کوڈ اَکھ، یَتھ منٛز أسۍ فنکشن استعمال کَرو۔ اَسہِ بَنوو فنکشن اَکھ، اِوٕن آڈ فنکشن۔ تٔتھۍ منٛز تھوٚو اَسہِ یہِ کوڈ، اِوٕن آڈ کوڈ۔ وارٕ تھٲیزیو ذہنَس منٛز۔ اِوٕن آڈ فنکشن بَنٲو، أتھۍ منٛز تھوٚو اَسہِ اِوٕن آڈ کوڈ تہِ۔ یہِ پیوٚو اَسہِ اَکی لَٹہِ بَناوُن۔ یِژ پٲرۍ اَسہِ فنکشن کال کران چھُ، مثال کے طور پر اَتھ رِکویسٹ کران چھُ اَتھ فنکشنَس، فنکشن کال گوٚو رِکویسٹ کَرٕنۍ۔ یُس چھُ ایکس، ایکسَس چھُ ویلیوٗ 5، ژٕ وٕچھ یہِ اِوٕن چھا آڈ چھا۔ یہِ وَنہِ اَسہِ، اگر أسۍ ایکسَس ویلیوٗ دِژ 5، یہِ وَنہِ اَسہِ یہِ ہسا چھُ آڈ۔ دوٚیمہِ لَٹہِ اَسہِ چھُ وۄنۍ واے چیک کَرُن، وایَس ویلیوٗ دیُت اَسہِ 10، یہِ چھُ وۄنۍ چیک کَرُن، یہِ چھا اِوٕن کِنہٕ یہِ چھُ آڈ۔ بیٚیہِ کَرِ یہِ رِکویسٹ أتھۍ فنکشنَس، فنکشن چھُ یِہوٚے سیم، اَکی پھِرِ لیٚچھ اَسہِ۔ تہٕ یہِ دِیہِ اَسہِ اورٕ رِپلاے، یہِ چھُ اِوٕن۔ یِتھَے پٲٹھۍ زی، اَمیُک ویلیوٗ 20، یِہوٚے فنٛگشَن کَرون أسۍ بیٚیہِ کال، رِکوٮ۪سٹ کَرو اَتھ فنٛگشَنَس، ژٕ وٕچھ سا زی چھُ ویلیوٗ 20، یہِ اِوٕن چھا آڈ چھا، یہِ کَرِ اَسہِ رِپلاے، یہِ سا چھُ اِوٕن۔ ڈِیَر سٹوٗڈنٛٹٕس، اَسہِ لوٚگ یہِ پَتہ کہِ یُس اَسہِ سیٖڈو کوڈ بَنومُت اوس فنٛگشَنو بغٲر، اَتھ منٛز پیٚیہِ اَسہِ سیم فنٛگشَن رِپیٖٹ کَرٕنۍ۔ ییٖتیٛاہ تہِ ویریبل ٲسۍ، تیٖتیٛاہ لَٹہِ۔ گوٚو رِپِٹِشَن اوس گژھان۔ یِژ پٲرۍ اَسہِ بیٛاکھ سیٖڈو کوڈ بَنوو، اَتھ منٛز بَنوو اَسہِ فنٛگشَن، تَتھ فنٛگشَنَس منٛز تھوٚو اَسہِ اِوٕن آڈ کوڈ۔ یِہوٚے کوڈ گوٚو رِپیٖٹ، ریٖیوٗز، رِپیٖٹ گوٚو نہٕ، سوری، ریٖیوٗز گوٚو۔ ریٖیوٗز مطلب گوٚو، ایٚکسَن تہِ کوٚر یِہوٚے کوڈ یوٗز، رِکوٮ۪سٹ کٔرٕن اَتھ، کال کٔرٕن اَتھ، یِہوٚے کوڈ کوٚرُن یوٗز۔ واے اوس، أمۍ تہِ کٔر اَتھ کال، یِہوٚے کوڈ کوٚرُن یوٗز۔ گوٚو کہِ ریٖیوٗزیبِلِٹی آف کوڈ۔ گوٚو کوڈ اوس سیم، یہِ کوٚر اَسہِ ریٖیوٗز۔ اَکہِ کھۄتہٕ زیادٕ لَٹہِ کوٚر اَسہِ یہِ یوٗز، یِژھ لَٹہِ اَسہِ ضوٚرَتھ اوس۔ وۄنۍ وٕچھو أسۍ یہِ، اَمِکۍ ایڈوٮ۪نٹیجِس کیٛاہ چھِ، ڈِیَر سٹوٗڈنٛٹٕس۔ ایڈوٮ۪نٹیجِس یِمَن فنٛگشَنَن ہٕنٛز چھُ ڈِبَگِنٛگ، وارٕ تھٲیزیو یاد، ڈِبَگِنٛگ، ریٖیوٗزیبِلِٹی، ماڈِفایبِلِٹی، انڈرسٹینڈیبِلِٹی۔ ڈِیَر سٹوٗڈنٛٹٕس، ڈِبَگِنٛگ کیٛاہ گوٚو؟ ڈِبَگِنٛگ گوٚو ایرَر کَڑُن۔ ڈِبَگِنٛگ گوٚو ایرَر کَڑُن۔ گوٚو کہِ یِژ پٲرۍ اَسہِ یہِ سیٖڈو کوڈ بَنوو فنٛگشَن بغٲر، اگر یہِ اِوٕن آڈ کوڈَس منٛز اَسہِ کینٛہہ ایرَر آسہِ، یہِ گژھِ ڈِبَگ کَرُن، یہِ کَڑُن، یہِ ایرَر کَڑُن گژھِ وۄکھ، بنسبتِ یَتھ سیٖڈو کوڈَس نِش، یَتھ منٛز اَسہِ فنٛگشَن استعمال کٔر۔ کیٛازِکہِ یوٗتاہ تہِ پروگرام سایز زیادٕ آسان چھُ، ییٚتٮ۪ن ٲس اَسہِ اِوٕن آڈ کوڈ، ییٖتیٛاہ ویریبلٕز ٲسۍ، تیٖتیٛاہ لَٹہِ ٲسۍ۔ ویریبلٕز ٲسۍ ترٛےٚ، ترٛیٚیہِ لَٹہِ پیوٚو اَسہِ اِوٕن آڈ کوڈ لیکھُن۔ گوٚو کہِ اگر ایرَر اَتھ کوڈَس منٛز آسہِ، یہِ پیٚیہِ اَسہِ ییٚتٮ۪ن تہِ دوٗر کَرُن، رِموٗو کَرُن، ییٚتٮ۪ن تہِ پیٚیہِ اَسہِ رِموٗو کَرُن، ڈِبَگ کَرُن، تہٕ ییٚتٮ۪ن تہِ پیٚیہِ اَسہِ ڈِبَگ کَرُن۔ اگر وۄنۍ اَسہِ یَتھ منٛز اَسہِ فنٛگشَن استعمال کٔر، یَتھ سیٖڈو کوڈَس منٛز، ییٚتٮ۪ن اَسہِ ڈِبَگِنٛگ پیٚیہِ کَرٕنۍ۔ گوٚو کوڈ چھُ اَکی لَٹہِ، گوٚو ایٖزی ڈِبَگِنٛگ یَتھ وَنان چھُ، یَتھ منٛز گژھِ ڈِبَگ کَرُن واریاہ آسان بنسبتِ تَتھ سیٖڈو کوڈَس منٛز، یَتھ منٛز نہٕ اَسہِ فنٛگشَن تھایمٕژ چھُ کینٛہہ۔ ڈِیَر سٹوٗڈنٛٹٕس، دوٚیِم گوٚو ریٖیوٗزیبِلِٹی۔ تۄہہِ وٕچھِو، یَتھ منٛز اَسہِ فنٛگشَن استعمال کٔر نہٕ کینٛہہ یَتھ سیٖڈو کوڈَس منٛز، اَتھ منٛز پیوٚو اَسہِ اِوٕن آڈ کوڈ رِپیٖٹ کَرُن، گوٚو دۄہراوُن۔ اَکہِ لَٹہِ لیوٗکھ، پَتہٕ پیوٚو واے خٲطرٕ بیٚیہِ یِہوٚے کوڈ لیکھُن، زی خٲطرٕ پیوٚو اَسہِ بیٚیہِ یِہوٚے کوڈ لیکھُن۔ مگر یِژ پٲرۍ أسۍ فنٛگشَنٕز بَناوان چھِ، اَتھ منٛز چھِ اَسہِ اَکی لَٹہِ یُس اَسہِ فنٛگشَن بَنٲو، یہِ کوڈ تھوٚو تَتھ فنٛگشَنَس منٛز، یِہوٚے کَران چھِ أسۍ یوٗز مَلٹِپٕل ٹایمٕز۔ ییٚتٮ۪تھ تہِ ویریبلٕز اَسہِ آسان، یِژِ لَٹہِ أسۍ کال کَرو اَتھ، رِکوٮ۪سٹ کَرو اَتھ فنٛگشَنَس، ژٕ کَر سا سٲنۍ کٲم، تٔژِ لَٹہِ گژھِ یِہوٚے کوڈ استعمال، گوٚو یِہوٚے گژھِ ریٖیوٗز۔ ترٛیٚیِم گوٚو ماڈِفایبِلِٹی۔ ڈِیَر سٹوٗڈنٛٹٕس، اگر یَتھ تۄہہِ سیٖڈو کوڈَس منٛز، یَتھ منٛز اَسہِ فنٛگشَن بَنٲومٕژ چھِ کینٛہہ، یُس فنٛگشَن بغٲر چھُ، اَتھ اِوٕن آڈ کوڈَس منٛز یی اَسہِ کُنہِ جایہِ آسہِ اَسہِ ماڈِفاے کَرُن ویلیوٗ، ویلیوٗ آسہِ چینج کَرُن، یہِ آسہِ غلط گوٚمُت، یہِ آسہِ چینج کَرُن۔ ییٚتٮ۪ن اگر وٕچھو، یہِ چھُ کَرُن ییٚتٮ۪ن تہِ چینج، یہِ چھُ کَرُن ییٚتٮ۪ن تہِ چینج، یہِ چھُ کَرُن ییٚتٮ۪ن تہِ چینج۔ تَتھ برعکس اگر أسۍ یہِ وٕچھو، یَتھ منٛز اَسہِ فنٛگشَن بَنٲومٕژ چھُ، یَتھ منٛز اَسہِ فنٛگشَن استعمال کٔرمٕژ چھُ، اَتہِ پیٚیہِ اَسہِ اَکی لَٹہِ چینج کَرُن، کیٛازِکہِ اَسہِ چھِ فنٛگشَن اَکی ساتہٕ بَنٲومٕژ، کوڈ چھُ أتھۍ فنٛگشَن منٛز اَسہِ تھوٚومُت، یِہوٚے چھُ گژھان ریٖیوٗز۔ گوٚو أکِس جایہِ چھِ اَسہِ فنٛگشَن، اَتی پیٚیہِ اَسہِ یہِ ماڈِفاے کَرُن۔ ژوٗرِم گوٚو انڈرسٹینڈیبِلِٹی۔ یوٗتاہ تہِ پروگرام سایز لۄکُٹ آسہِ، تیوٗتاہ چھُ انڈرسٹینڈنگ گژھان پروگرامٕچ زیادٕ بہتر، بنسبت یوٗتاہ پروگرام بوٚڑ سایز آسہِ۔ پروگرامُک سایز اگر آسہِ بوٚڑ، یہِ گژھِ انڈرسٹینڈ کَرُن تہِ وقت۔ اگر تُہۍ کانٛہہ وَنہِ تۄہہِ دٔلیٖل، کانٛہہ وَنہِ لۄکٕٹ دٔلیٖل، یہِ سَمجھِو تُہۍ بہتر پٲٹھۍ۔ بیٛاکھ اَکھ وَنہِ تۄہہِ زیٖٹھ دٔلیٖل، یہِ سَمجھنَس منٛز گژھِ تۄہہِ دِقت۔ ڈِیَر سٹوٗڈنٛٹس، أسۍ پَکو سِنٹیکسَس کُن۔ ڈِیَر سٹوٗڈنٛٹس، سِنٹیکس تۄہہِ آلریڈی پَتہ، یُس یہِ فنٛکشَنُک سِنٹیکس چھُ، یہِ چھُ ریٹرن ٹایپ، وارٕ تھٲیزیو یاد، فنٛکشن نیم، بیٚیہِ گوٚو آرگیومٮ۪نٛٹ لِسٹ۔ تُہۍ تھٲیزیو وارٕ ذہن یوکُن۔ اَکھ گوٚو ریٹرن ٹایپ، پَتہٕ چھُ فنٛکشن نیم، پَتہٕ چھُ آرگیومٮ۪نٛٹ لِسٹ، پَتہٕ چھُ کوڈ۔ ڈِیَر سٹوٗڈنٛٹس، ریٹرن ٹایپ گوٚو یُس اَسہِ یہِ فنٛکشن ویلیوٗ دی اورٕ، ریٹرن کَرِ، واپس کَرِ، تَمیُک ٹایپ کیٛاہ آسہِ؟ تَمیُک ٹایپ کیٛاہ آسہِ؟ گوٚو فنٛکشن چھِ کٲم کَران کُنہِ ڈیٹاہَس پٮ۪ٹھ۔ کٲم کٔرِتھ یہِ اورٕ اَسہِ یہِ ویلیوٗ دی واپس، ریٹرن کَرِ، تَمیُک ٹایپ کیٛاہ آسہِ؟ یہِ ہیٚکہِ ٲسِتھ، یہِ ہیٚکہِ اِنٹ ٲسِتھ، یہِ ہیٚکہِ فلوٹ ٲسِتھ، یہِ ہیٚکہِ کیر ٲسِتھ، یہِ ہیٚکہِ ڈبل ٲسِتھ، یہِ ہیٚکہِ وایڈ ٲسِتھ۔ وارٕ تھٲیزیو یاد، ریٹرن ٹایپ ہٮ۪کَن یِمَے پانٛژو منٛز اَکھ ٲسِتھ۔ اگر یہِ اِنٹیٖجر اَسہِ ریٹرن کَرِ، تیٚلہِ وَنو اِنٹ۔ اگر یہِ اَسہِ یہِ ڈیسِمل نمبٲرٕس کَرِ اورٕ ریٹرن، تیٚلہِ وَنو یہِ چھُ فلوٹ۔ اگر یہِ لیٹٲرٕس ABCD کَرِ ریٹرن، تیٚلہِ وَنو یہِ چھُ کیریکٹر، کیر یَتھ وَنان چھُ۔ اگر ڈبل گوٚو، اگر ڈیسِمل پَتہٕ واریاہ ڈِجِٹٕس آسَن، اگر یہِ ریٹرن کَرِ، تیٚلہِ وَنو یہِ چھُ ڈبل۔ کُنہِ ساتہٕ چھُنہٕ فنٛکشن ویلیوٗ ریٹرن کَران کینٛہہ، تیٚلہِ وَنو وایڈ، VOID۔ وارٕ تھٲیزیو ذہنَس منٛز۔ اگر اِنٹیٖجر کَرِ ریٹرن، تیٚلہِ وَنو اِنٹ، تیٚلہِ گوٚو ریٹرن ٹایپ اِنٹ۔ اگر فلوٹ ڈیسِمل پوینٹ، ڈیسِمل نمبر آسہِ تہٕ تیٚلہِ وَنو یہِ آسہِ ریٹرن ٹایپ فلوٹ۔ اگر لیٹٲرٕس آسَن ABCD، تیٚلہِ وَنو ریٹرن ٹایپ چھُ اَمیُک کیر۔ اگر یہِ ہسا یہِ ڈیسِمل پَتہٕ واریاہ نمبٲرٕس آسَن، تیٚلہِ وَنو اَمیُک ریٹرن ٹایپ چھُ ڈبل۔ اگر نہٕ کانٛہہ تہِ ویلیوٗ ریٹرن کَرِ، تِژھ پٲرۍ وَنو یہِ چھُ وایڈ۔ گوٚو یِموٕے پانٛژو منٛز ہیٚکہِ اَکھ ریٹرن ٹایپ ٲسِتھ۔ پَتہٕ چھُ ڈِیَر سٹوٗڈنٛٹس فنٛکشن نیم، فنٛکشنُک ناو۔ یِژھ پٲٹھۍ تہِ أسۍ فنٛکشن بَناوان چھِ، تَتھ چھِ أسۍ ناو دِوان۔ پَتہٕ گوٚو آرگیومٮ۪نٛٹ لِسٹ۔ اگر کانٛہہ تہِ کٲم آسہِ کَرٕنۍ، تَمہِ خٲطرٕ چھُ آسان، مثال کے طور پر بہٕ وَنہٕ تۄہہِ، اگر پینٹرَس پینٹ کَرُن چھُ، تَمہِ خٲطرٕ چھِ تٔمِس پینٹٕچ ضوٚرَتھ، برٛشٕچ ضوٚرَتھ، باقٕے یِم تہِ تٔمِس چیٖز لَگان، تِمَن ہٕنٛز ضوٚرَتھ۔ اَدٕ ہیٚکہِ سُہ پینٹ کٔرِتھ، اَدٕ گژھِ سُہ کٲم۔ یِتھَے پٲٹھۍ چھُ، اگر اَسہِ سَم کَرُن چھُ دۄن نمبرَن ہُنٛد، یِژھ پٲرۍ اَسہِ یِم زٕ نمبر آسَن، تیٚلے ہیٚکہِ سَم کٔرِتھ أسۍ۔ اگر اَسہِ نمبر زٕ آسَن نہٕ ایویلیبٕل کینٛہہ، أسۍ ہٮ۪کو نہٕ سَم کٔرِتھ۔ أتھۍ چھِ وَنان آرگیوٗمٮ۪نٛٹ لِسٹ۔ گوٚو کہِ کانٛہہ تہِ فنٛکشَن چھِ کٲم کَران کُنہِ ڈیٹاہَس پٮ۪ٹھ، یُس اَسہِ ڈیٹا آسہِ یورٕ پٮ۪وان چھُ دیُن، تَتھ پٮ۪ٹھ چھِ فنٛکشَن کٲم کَران۔ تٔتھۍ چھِ وَنان أسۍ آرگیوٗمٮ۪نٛٹ لِسٹ۔ مگر ہمیشہِ گژھِ یاد تھاوُن، تَمیُک ٹایپ تہِ پَزِ، یہِ کَمہِ ٹایپُک چھُ، یہِ اِنٹیٖجَر ٹایپُک چھا، یہِ فٕلوٹ چھا، یہِ ڈبل چھا، یہِ کیر چھا۔ وارٕ تھٲیزیو یاد۔ پَتہٕ گوٚو کوڈ ییٚمیُک، فنٛکشَنٕچ باڈی یَتھ وَنان چھِ۔ مثال کے طور پر اَسہِ چھُ اِوٕن آڈ کوڈ، أسۍ ٲسۍ ییٚتٮ۪تھ وَنان اِوٕن آڈ کوڈ۔ اَسہِ چھُ وٕچھُن کہِ نمبر چھا اِوٕن یا یہِ چھا آڈ۔ تَمہِ خٲطرٕ چھُ اَسہِ کوڈ لیکھُن، تَتھ وَنو أسۍ اِوٕن آڈ کوڈ۔ پَتہٕ گوٚو فنٛکشَن کال۔ یِم چھِ رِلیٹِڈ پانہٕ ؤنۍ۔ یُس فنٛکشن ڈیفِنِشن گٔے، یِتھ پٲٹھۍ تہِ أسۍ فنٛکشن کرٛیٹ کَرون، اَتھ چھُ پَنُن اَکھ سِنٹیکٕس اَکھ۔ پَتہٕ گوٚو فنٛکشن کال، اَتھ چھُ پَنُن اَکھ سِنٹیکٕس اَکھ۔ فنٛکشن کالَس منٛز چھُ فنٛکشن نیم، بیٚیہِ آسان چھُ آرگُمٮ۪نٛٹ لِسٹ۔ وارٕ تھٲیزیو یاد، فنٛکشن نیم تہٕ آرگُمٮ۪نٛٹ لِسٹ۔ یِتھ پٲٹھۍ تہِ یہِ رِکوٮ۪سٹ کران چھُ، فنٛکشن کال گوٚو، یِتھ پٲٹھۍ تہِ یہِ رِکوٮ۪سٹ کران چھُ، تَمہِ خٲطرٕ گژھِ ناو آسُن ضروٗری، یہِ کَتھ چھُ کال کران۔ اگر ژےٚ نِش آسَن ترٛےٚ فنٛکشن، سپوز یہِ ہسا یہِ سَم آسہِ اَکھ فنٛکشن، مَلٹِپٕلاے، MUL، مَل، یہِ آسہِ بیٛاکھ فنٛکشن۔ سپوز یِم زٕ فنٛکشن چھُ، گوٚو یِتھ پٲٹھۍ تہِ ژےٚ ناو ٲسی، یہِ کَرِ تٔتھۍ ناوَس کال، سَم۔ اگر سَم آسہِ، یہِ کَرِ تٔتھۍ سَمَس کال۔ اگر مَل آسہِ، یہِ کَرِ تٔتھۍ کال۔ بیٛاکھ گوٚو function prototype. Dear students, function prototype وٕچھو أسۍ پَتہٕ، ییٚتٮ۪ن اَمِچ ضوٚرَتھ پٮ۪وان چھُ۔ گۄڈٕ سَمجھوکھ أسۍ یہِ فنٛکشن ڈیفِنِشن تہٕ فنٛکشن کال۔ ڈِیَر سٹوٗڈنٛٹس، اَکھ پروگرام اَکھ چھُ سِمپٕل، یَتھ کٔر اَسہِ فنٛکشن ڈِفاین، گوٚو فنٛکشن کٔر create, int sum، int x، int y۔ وارٕ تھٲیزیو ذہنَس منٛز۔ یہِ چھُ سَم، سَم چھُ فنٛکشن، یہِ گوٚو آرگُمٮ۪نٛٹ لِسٹ۔ وارٕ تھٲیزیو ذہن یوکُن۔ اِنٹ، یہِ گوٚوس رِٹٲرٕن ٹایپ، یہِ گوٚوس فنٛکشن نیم، یہِ گوٚوس آرگُمٮ۪نٛٹ لِسٹ۔ سون پروگرام چھُ ہمیشہِ گژھان سٹارٹ وایڈ مین پٮ۪ٹھ۔ سون پروگرام چھُ ہمیشہِ گژھان سٹارٹ وایڈ مین پٮ۪ٹھ۔ وۄنۍ اگر أسۍ یَتھ واتو وایڈ مینَس پٮ۪ٹھ، ترٛےٚ ویریبلز کٔرۍ اَسہِ کرٛیٹ، a، b تہٕ c۔ وارٕ تھٲیزیو یاد، ترٛےٚ ویریبلز کٔرۍ اَسہِ کرٛیٹ، a، b تہٕ c۔ پَتہٕ چھِ أسۍ لیکھان cout enter a and b۔ گوٚو أسۍ چھِ یوٗزرَس وَنان، ژٕ دِ سا ویلیوٗ a and b یِکۍ، a یِک ویلیوٗ تہٕ b یُک ویلیوٗ۔ سپوز یوٗزرَن ہسا دیُت اَسہِ، a یَس دیُتُن 5، b یَس دیُتُن 6۔ گوٚو یوٗزرَس نِش چھِ اَسہِ ویلیوٗ رَٹان، پَتہٕ چھِ أسۍ یہِ پرٛنٛٹ کَران۔ وۄنۍ وٲتۍ أسۍ یَتَتھ فنٛکشن کالہِ پٮ۪ٹھ۔ c is equal to sum a b۔ گوٚو کیٛازِ کہِ ترٛےٚ ویریبلز گۄڈٕ کرٛیٹ، پَتہٕ ووٚن اَسہِ یوٗزرَس دِ سا a یُک b یُک ویلیوٗ، کٔرۍ اَسہِ پرٛنٛٹ۔ پَتہٕ یُس فنٛکشن کال چھُ، یہِ چھُ زٕ کامہِ کَران۔ وارٕ تھٲیزیو یاد، یہِ چھُ فنٛکشن کال کَران زٕ کامہِ۔ اَکھ کٲم چھُ یہِ کَران، یہِ چھُ گۄڈٕنیٚتھٕے کَران کٲم، یہِ چھُ ٹایپ چیک کَران۔ ٹایپ چیک گوٚو، فنٛکشن نیم چھُ سَم، یہِ چھا سَم؟ فنٛکشن نیم چھُ سَم، ییٚتٮ۪ن تہِ چھا سَم، یِتھ پٲٹھۍ أسۍ فنٛکشن ڈِفاین کٔرمٕژ چھِ، کرٛیٹ کٔرمٕژ چھِ۔ یِتھَے پٲٹھۍ یِم أسۍ آرگُمٮ۪نٛٹٕس پاس کَران چھِ، a تہٕ b، ییٚتٮ۪ن تہِ چھا آرگُمٮ۪نٛٹٕس؟ ییٚتہِ چھُ اَسہِ، یہِ گژھِ یاد تھاوُن، وارٕ تھٲیزیو ذہنَس منٛز۔ ییٚتہِ کٔرۍ اَسہِ گۄڈٕ ترٛےٚ ویریبلز کرٛیٹ، a، b تہٕ c۔ پَتہٕ ووٚن اَسہِ یوٗزرَس، ژٕ دِ سا اَسہِ ویلیوٗ a یُک تہٕ b یُک، کوٚر اَسہِ یہِ پرٛنٛٹ۔ پَتہٕ چھِ أسۍ کَران یہِ کال، یہِ function int sum، int x، int y، یہِ چھِ کال کَرٕنۍ۔ گوٚو کہِ اَتھ چھِ أسۍ رِکوٮ۪سٹ کَران، ژٕ کَر سا یہِ کٲم۔ زٕ کامہِ چھُ کَران فنٛکشن کال۔ اَکھ چھُ یہِ کَران ٹایپ میچِنٛگ، یہِ کَران چھُ میچ اَتھ، ٹایپ ٹیسٹِنٛگ یَتھ وَنو۔ ژٕ وٕچھ سا، یُس مےٚ فنٛکشن یَتَتھ، یہِ چھا میچ گژھان یَتھ سۭتۍ، یُس یہِ فنٛکشن نیم چھُ، یہِ چھا میچ گژھان یَتھ سۭتۍ، یِم آرگُمٮ۪نٛٹٕس چھِ، یِم چھا میچ گژھان یَتھ سۭتۍ۔ یِم ییٚتٮ۪ن آرگُمٮ۪نٛٹٕس چھِ، ییٚتہِ چھِ زٕ آرگُمٮ۪نٛٹٕس، ییٚتٮ۪ن چھِ زٕ آرگُمٮ۪نٛٹٕس۔ یِم تہِ چھِ a تہٕ b، یِم چھِ اِنٹیٖجر ٹایپ، ییٚتٮ۪ن تہِ چھُ اِنٹیٖجر ٹایپ۔ گوٚو کہِ یہِ گوٚو میچ۔ پَتہٕ چھِ کَران یہِ کٲم، کَمپایلَر سون چھُ کَران کٲم، یِتھ پٲٹھۍ أمۍ یہِ میچ کوٚر، یہِ چھُ واتان وۄنۍ ٹرٛانسفَر کَران کَنٹرول أکی یَتھ پٮ۪ٹھ۔ ٹرٛانسفَر کَران کَنٹرول کَتھ پٮ۪ٹھ؟ أکی۔ سپوز اَسہِ دیُت a یَس ویلیوٗ 5، b یَس دیُت 6۔ اے یَس دیُت اَسہِ ویلیوٗ 5، بی یَس دیُت 6، سپوز۔ یِتھ پٲٹھۍ یہِ ٹرٛانسفر گوٚو یور کنٹرول، یہِ چھِ کران کٲم، ایٚکسَس منٛز ترٛاوان 5 اے یُک ویلیوٗ، واے یَس منٛز ترٛووُن بی یُک ویلیوٗ، 5 پلس 6۔ اگر أسۍ یہِ وٕچھو، یہِ گوٚو 11۔ ڈِیَر سٹوٗڈنٛٹس، یِتھ پٲٹھۍ ییٚتٮ۪ن یہِ یِم ویلیوٗز دِتۍ ییٚتٮ۪تھ، ییٚتٮ۪تھ گوٚو اَتھ سَم۔ یہِ چھُ پَتہٕ کَران رِٹٲرٕن، وار تھٲیزیو یاد، یہِ چھُ کَران رِٹٲرٕن ویلیوٗ۔ یہِ چھُ کَمپایلَرَس وَنان، رَٹھ سا، اَکھ رَٹھ سا ییٚمیُک ویلیوٗ، کَران چھُ یہِ رِٹٲرٕن۔ وار تھٲیزیو ذہنَس منٛز۔ یِتھ پٲٹھۍ ییٚمۍ رِٹٲرٕن کوٚر ویلیوٗ، یہِ چھُ کران کَمپایلَر یہِ ہسا یہِ کنٹرول ٹرٛانسفر یَتھ فنٛکشنَس واپس۔ دَپان چھُس رَٹھ سا۔ اَکھ چھُس یہِ کران کٲم، اَکھ چھُ یہِ کٲم کران پَنٕنۍ، 5 plus 6 is equal to 11۔ بیٚیہِ چھُ یہِ رِٹٲرٕن کران یہِ 11، اَکھ چھُ کران کنٹرول رِٹٲرٕن، بیٚیہِ چھُ کران یہِ along with یہِ ہسا یہِ رِزَلٹ آو 11۔ یہِ تہِ چھُس کران رِٹٲرٕن۔ تہٕ گوٚو کہِ یہِ چھُ پَتہٕ ییٚتٮ۪ن گژھان print C is equal to 11۔ Dear students, وارٕ سَمجھزیو فنٛکشن ڈیفِنِشن تہٕ فنٛکشن کال۔ فنٛکشن ڈیفِنِشن گوٚو، أسۍ چھِ فنٛکشن بَناوان، پَتہٕ کِتھ پٲٹھۍ چھِ أسۍ کال کَران۔ سون پروگرام چھُ ہمیشہِ گژھان وایِڈ مین پٮ۪ٹھ سٹارٹ۔ گۄڈٕ کٔرۍ اَسہِ ترٛےٚ ویریبلٕز کرٛیٹ، پَتہٕ کوٚر اَسہِ یوٗزرَس ووٚن اَسہِ، دِ سا ویلیوٗ اے یُک تہٕ بی یُک، enter A and B۔ پَتہٕ چھِ أسۍ کَران سُہ پرٛنٛٹ۔ پَتہٕ چھِ یِتھ پٲٹھۍ أسۍ فنٛکشن کالہِ پٮ۪ٹھ واتان۔ فنٛکشن کال چھِ کَران کٲم، یہِ چھُ زٕ چیٖز کَران۔ اَکھ چھُ یہِ کَران ٹایپ ٹیسٹِنٛگ، گوٚو یہِ چھُ کَران چیک، یُس اَسہِ یہِ فنٛکشن نیم ییٚتہِ سَم چھُ، ییٚتٮ۪ن تہِ چھا یی کِنہٕ نہ۔ یِم أسۍ آرگیوٗمٮ۪نٛٹ لِسٹ، آرگیوٗمٮ۪نٛٹٕس پاس کَران چھُ اَتھ، یِم چھا یِمَے، یِم چھا اِنٹیٖجَر ٹایپ؟ چوٗنٛکہِ ییٚتٮ۪ن چھُ اِنٹ ایٚکس، اِنٹ واے، یِم چھِ اِنٹیٖجَر ٹایپ یِم آرگیوٗمٮ۪نٛٹٕس۔ ییٚتٮ۪ن تہِ چھِ أسۍ وٕچھمُت، ہیٚرِ کَنۍ کوٚرمُت یہِ ہسا یہِ ڈِکلیئر اِنٹ اے، بی، سی، گوٚو ترٛٮ۪نوَے چھِ اِنٹیٖجَر ٹایپٕکۍ۔ ڈِیَر سٹوٗڈنٛٹس، پَتہٕ چھُ یہِ واپَس، یہِ چھُ کنٹرول کَران ٹرٛانسفر یور۔ ییٚتہِ چھُ اَکھ یہِ ہسا یہِ ایٚکسَس منٛز ترٛاوان ویلیوٗ، بیٚیہِ وایَس منٛز ترٛاوان ویلیوٗ۔ وۄنۍ سپوز 5 دیُت اَسہِ ایٚکسَس، یہِ ہسا یہِ اے یَس دیُت اَسہِ 5، بی یَس دیُت اَسہِ 6، یہِ گوٚو 11۔ یہِ چھُ کَران 11 واپَس یور۔ اَکھ چھُ کنٹرول تہِ کَران واپَس، بیٚیہِ چھُ کَران along with value result تہِ واپَس۔ گوٚو ییٚتٮ۪ن چھِ أسۍ پَتہٕ سی یُک، C is equal to sum A B، گوٚو کہِ أسۍ چھِ کَڑان سَم تہٕ سی کَران پرٛنٛٹ۔ سی چھُ سَم، یہِ چھِ أسۍ کَران پرٛنٛٹ، سُہ گوٚو 11 چھُ یہِ۔ ڈِیَر سٹوٗڈنٛٹ، پَتہٕ چھُ فنٛکشن پروٹوٹایپ۔ فنٛکشن ڈیفِنِشن، فنٛکشن کال، یِم چھِ اَہَم زٕ چیٖز یِم فنٛکشنَس منٛز آسان چھُ۔ فنٛکشن پروٹوٹایپ تہِ چھُ۔ فنٛکشن ڈیفِنِشن گوٚو گۄڈٕ أسۍ فنٛکشن بَناوان، فنٛکشن کال گٔے اَتھ رِکویسٹ کَران۔ پَتہٕ چھُ function prototype. But dear students, ییٚلہِ فنٛکشن ڈیفِنِشن آسہِ فنٛکشن کالہِ پَتہٕ، مِثال کے طور پر ییٚلہِ فنٛکشن أسۍ ڈِفاین کَرون، ییٚتہِ چھِ فنٛکشن أسۍ ڈِفاین کٔرمٕژ، کرٛیٹ کٔرمٕژ فنٛکشن۔ یِژ پٲرۍ یہِ فنٛکشن ڈِفاین گژھِ ییٚمہِ پَتہٕ، فنٛکشن کالہِ پَتہٕ، تیٚلہِ چھِ اَسہِ پٮ۪وان فنٛکشن پروٹوٹایپٕچ ضوٚرَتھ۔ ڈِیَر سٹوٗڈنٛٹس، یِژ پٲرۍ تہِ فنٛکشن ڈیفِنِشن گوٚو أسۍ کرٛیٹ کَرون فنٛکشن، فنٛکشن کالہِ پَتہٕ، تِژ پٲرۍ چھِ اَسہِ پٮ۪وان فنٛکشن پروٹوٹایپٕچ ضوٚرَتھ۔ ڈِیَر سٹوٗڈنٛٹس، وارٕ تھٲیزیو یاد۔ ہمیشہِ چھُ مےٚ ووٚن تۄہہِ، سون پروگرام چھُ گژھان وایِڈ مین پٮ۪ٹھ سٹارٹ۔ اَسہِ کٔرۍ ویریبل ترٛےٚ کرٛیٹ، یہِ وٕچھِو تۄہہِ پٔتمِس سلایڈِ منٛز تہِ، اے، بی، سی۔ ڈِیَر سٹوٗڈنٛٹس، پَتہٕ ووٚن اَسہِ یوٗزرَس، دِ سا ویلیوٗ اے یُک تہٕ بی یُک، دیُت یوٗزرَن اے یُک تہٕ بی یُک ویلیوٗ، کوٚر اَسہِ پرٛنٛٹ۔ پَتہٕ ٲس سٲنۍ یُس یہِ فنٛکشن کال چھِ، یہِ اوس رِکویسٹ کَران فنٛکشن ڈیفِنِشنَس۔ یہِ اوس کَران اَتھ سۭتۍ ٹایپ چیکِنٛگ، ٹایپ ٹیسٹِنٛگ ٲس یہِ کَران۔ یہِ اوس وٕچھان یہِ سون فنٛکشن نیم، یہِ چھا میچ گژھان، یِم آرگیوٗمٮ۪نٛٹ لِسٹ چھُ، یہِ چھا میچ گژھان؟ چوٗنٛکہِ سون کَمپایلَر چھُ کَران ٹاپ ڈاوُن ایپروچ استعمال۔ ٹاپ ڈاوُن ایپروچ گوٚو ہیٚرِ پٮ۪ٹھ وَسان بۄن کٲم کَران کَران۔ اَسہِ چھِنہٕ فنٛکشن ڈِفاینٕے وٕنہِ کٔرمٕژ، کیٛازِکہِ فنٛکشن کال یُس چھُ فنٛکشن ڈیفِنیشنہِ برٛونٛہہ، یا وَنو کہِ فنٛکشن ڈیفِنیشن چھُ فنٛکشن کالہِ پتہٕ۔ یِژ پٲرۍ فنٛکشن ڈیفِنیشن فنٛکشن کالہِ پتہٕ آسہِ، تِژ پٲرۍ چھِ اَسہِ پٮ۪وان فنٛکشن پروٹوٹایپٕچ ضوٚرَتھ۔ تِژ پٲرۍ چھِ اَسہِ پٮ۪وان فنٛکشن پروٹوٹایپٕچ ضوٚرَتھ۔ یِژ پٲرۍ تہِ فنٛکشن ڈیفِنیشن فنٛکشن کالہِ پتہٕ آسہِ۔ پٔتمہِ سلایڈِ منٛز ٲس فنٛکشن ڈیفِنیشن فنٛکشن کالہِ برٛونٛہہ، یِژ پٲرۍ پیوٚو نہٕ اَسہِ ضوٚرَتھ فنٛکشن پروٹوٹایپٕچ کینٛہہ، کیٛازِکہِ یِژ پٲرۍ تہِ أسۍ یہِ فنٛکشن کال، سُہ کمپایلر چھُ ٹاپ ڈاوُن ایپروچ کران استعمال، آرام سان کٔر أمۍ کٲم، یہِ ہسا یہِ فنٛکشن کال یُس چھُ، أمۍ کوٚر ٹایپ چیک، ٹایپ ٹیسٹ کوٚر أمۍ، أمۍ وُچھ یہِ سم چھا یَتھ برابر، فنٛکشن نیم چھا کُنُے، آرگومٮ۪نٛٹ لِسٹ چھا یہِ ہسا یہِ کُنی، یِم أسۍ آرگومٮ۪نٛٹٕس پاس کران چھِ اَتھ فنٛکشنَس، تِم چھا کُنی، تِہُنٛد ٹایپ چھا کُنُے۔ مگر ییٚتٮ۪ن چھِ اَسہِ فنٛکشن ڈیفِنیشن فنٛکشن کالہِ پتہٕ۔ گوٚو تَمہِ خٲطرٕ چھِ اَسہِ پٮ۪وان فنٛکشن پروٹوٹایپٕچ ضوٚرَتھ۔ فنٛکشن پروٹوٹایپ چھُ وَنان کمپایلرَس، دَپان چھُ ژٕ کر سا مےٚ سۭتۍ میچ۔ یُس یہِ فنٛکشن ڈیفِنیشن چھے، یہِ سا چھِ برابر مےٚ سۭتۍ میچ گژھان۔ فنٛکشن پروٹوٹایپ چھُ کمپایلرَس وَنان، ژٕ کر سا یہِ فنٛکشن نیم، یہِ آرگومٮ۪نٛٹ لِسٹ، یہِ کر سا ژٕ مےٚ سۭتۍ میچ۔ کیٛازِکہِ فنٛکشن ڈیفِنیشن چھُ یی نہٕ، فنٛکشن ڈیفِنیشن چھِ یِم پتہٕ۔ یہِ کر سا ژٕ مےٚ سۭتۍ میچ۔ بہٕ سا چھُس برابر رَلان فنٛکشن ڈیفِنیشنہِ سۭتۍ۔ بہٕ سا چھُس برابر میچ گژھان فنٛکشن ڈیفِنیشنہِ سۭتۍ۔ فنٛکشن پروٹوٹایپَس منٛز چھِ أسۍ لیکھان صرف ٹایپ آف ڈیٹا، ٹایپ، اَمیُک ٹایپ کیٛاہ چھُ۔ وٕچھِو برٛونٛہہ سم، ییٚتہِ تہِ اوس فنٛکشن کالہِ منٛز تہِ فنٛکشن نیم سم۔ ییٚتہِ چھُ آرگومٮ۪نٛٹ لِسٹ اے بی، وارٕ تہٕ زیادٕ اے بی، مگر یِم چھِ اِنٹیٖجر ٹایپ ییٚتہِ أسۍ ڈِکلیئر کٔرمٕتۍ۔ ییٚتٮ۪ن تھوٚو اَسہِ اَمیُک یُس یہِ ٹایپ چھُ، اِنٹیٖجر، اِنٹ، اِنٹ۔ ییٚتٮ۪ن تہِ چھِ زٕے آرگومٮ۪نٛٹٕس اَسہِ پاس کٔرمٕتۍ، ییٚتٮ۪ن تہِ چھِ اَسہِ زٕے، اِنٹ، اِنٹ۔ گوٚو کہِ فنٛکشن پروٹوٹایپ چھُ کمپایلرَس وَنان، ژٕ کر سا ٹایپ ٹیسٹِنٛگ مےٚ سۭتۍ۔ کیٛازِکہِ یُس فنٛکشن ڈیفِنیشن چھے، یہِ سا چھِ برابر مےٚ سۭتۍ میچ گژھان۔ تہٕ یِتھ کٔنٮ۪تھ چھُ پَتہٕ سون کمپایلر کران کٲم، سُہ چھُ ٹایپ ٹیسٹ کران۔ کَتھ سۭتۍ؟ فنٛکشن پروٹوٹایپَس سۭتۍ۔ سُہ چھُ وٕچھان اَمیُک فنٛکشن نیم چھا کُنُے، اَمیُک یہِ ہسا یہِ ٹایپ چھا کُنُے، نمبر آف آرگومٮ۪نٛٹٕس چھا کُنُے۔ ڈِیَر سٹوٗڈنٛٹٕس، مےٚ چھِ اُمید کہِ تۄہہِ آسہِ یہِ سمجھ آمُت۔ اِنشاء اللہ دوٚیمِس لیکچرَس منٛز تہِ کَرو أسۍ فنٛکشنٕے پٮ۪ٹھ فوکس۔ بِہِو خۄدایَس حوالہٕ۔ السلام علیکم۔